واریاہ حضرات چھ دپان کہ گرس مز اگر اخ قربانی کرو سو چھ سارنی ہند طرف کافی گسان یہ کات چھن ٹھیک کی تکیاز نبی پاک صلی اللہ علیہ وسلم فرمو یمس حیثیت آسہ سو اگر نئی قربانی کر سہ مین سانس عیدگاہس قریب نبی پاکن فرمو یہ کی کہ یت گرس مز نہ قربانی گژھِ اخ وجہ دویم وجہ چھ یہ کہ نماز چھ پریت کنس پڑھن الگ الگ روزہ الگ الگ حج الگ الگ اتھے کن چھ پریت کنس قربانی کرن الگ الگ تریم وجہ نبی پاک صلی اللہ علیہ وسلم چھ ایک ساتھ قربانی کران اخ جانور پانس خاطر بیاکھ جانور کورک ذبح ام پتہ چھ فرماوان نبی پاک صلی اللہ علیہ وسلم یا اللہ امیک ثواب واتناو میانس امتس اگر نبی پاکن چھ تمن خاطر یم نہ قربانی ہیکن کرت کی قربانی کرمچ کیا تم ہیکنا ونت یہ کہ ون ہیکہ امت قربانی کرت کی تکیاز نبی پاکن چھ سانس ناوس پہ قربانی کرمچ اتن یس نبی پاکن قربانی کر امیک ثواب ووت امتس تمن یم نہ قربانی ہیکان کرت کی یتھے کٹ یس گرس مز اخ نفر چھ قربانی کران یہ ہیکہ امیک ثواب واتنائت سارنی گرکن افرادن مگر یہ دپن کہ سارنی ہند طرف گئی یہ قربانی ادا یہ چھن ٹھیک کت کی غلط کت پریت کنس انسان الگ الگ قربانی ضروری کرن نہ کہ یہ کہ گرس من اخ فرد ام کر قربانی تو یہ گئی سارنی ہند طرف ادا یہ کت چھن ٹھیک کی